ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم وارٕ کار ٲسِو۔ سون أزیُک موضوع چھُ زٕ کتھٕ، تٲج بٹُن کان تہٕ مُسس تہِ کپس، یُس تُہنزِ کِتابہِ منٛز سبق نمبر 4، صفہٕ نمبر 33 چھُ۔ تہٕ بہٕ چھُس تۄہہِ اَمیو دۄیو کتھو منٛز اکھ کتھ، یعنی تٲج بٹُن کان، یژھان یژھناوُن۔ تہٕ وۄمید چھُم غورٕ سان بوٗزِو۔ تیٖر اندٲزی گوٚو تیٖر لایُن، کان چھِ وَنان کٲشِر پٲٹھۍ تیٖرس۔ یاشاک کٔرِتھ گوٚو یکدم، مرحبا گوٚو شاباش۔ دپان بڈشاہنِس دورس منٛز لوٚگ اکہِ دۄہ تیٖر اندٲزی ہُنٛد مُقابلہٕ۔ تیٖرس چھِ وَنان کٲشِر پٲٹھۍ کان تہِ۔ دپان أکِس بٔڑِس مٲدانس منٛز سمے شہرٕکۍ سٲری لُکھ۔ بادشاہ تہِ درٛاو مُقابلہٕ وٕچھنہِ۔ اکھ نِشانہٕ آو ژارنہٕ تہٕ فوج کٮ۪ن بڑٮ۪ن تیٖر اندازن ووٚنُکھ تیٖر لایُن۔ اکھا اکھا چھُ تیٖر لایان، مگر نِشانس چھُنہٕ کٲنٛسہِ لگان۔ ٹاٹھیو بچو، یہِ چھُنہٕ أزیُک قصہٕ کینٛہہ، یہِ قصہٕ چھُ بڈشاہ صٲبنہِ دورُک، یعنی ییٚمہِ وقتہٕ بڈشاہ صٲبُن دور اوس، تَمہِ وقتہٕ ہسا اوس ییٚتہِ تیٖر اندٲزی ہُنٛد مُقابلہٕ لوٚگمُت۔ یہِ تیٖر اندٲزی ہُنٛد مُقابلہٕ لگنہٕ خٲطرٕ اوس اکھ بوٚڑ مٲدان آمُت ژارنہٕ۔ اتھ مٲدانس منٛز اوس اکھ نِشانہٕ آمُت تھاونہٕ۔ اتھ نِشانس اوس تیٖر بیٚہناوُن۔ دپان أکِس مٲدانس منٛز سمے شہرٕکۍ سٲری لُکھ، بادشاہ تہِ درٛاو پانہٕ یہِ مُقابلہٕ وٕچھنہِ، تِکیازِ مُقابلہٕ اوس کٲفی دِلچسپ۔ یعنی یہِ مُقابلہٕ اوس بڑٕ مزٕدار تمام۔ یعنی فوج کٮ۪ن بڑٮ۪ن تیٖر اندازن ووٚنُکھ تیٖر لایُن۔ اتھ منٛز ٲسۍ فوجٕکۍ بٔڑۍ بٔڑۍ کمانڈر، بٔڑۍ بٔڑۍ تیٖر انداز۔ تیٖر انداز گٔے تِم یِم زن تیٖر لاین وٲلۍ آسن۔ یعنی یِم تیٖر لاین وٲلۍ ہسا ٲسۍ آمٕتۍ ژٲرِتھ تہٕ گٔرِتھ اننہٕ، تہٕ اتھ شہرس منٛز ٲسۍ یہِ وٕچھنہٕ خٲطرٕ سٲری لُکھ جمع سپدِمٕتۍ۔ امہِ علاوٕ اوس اوٚت بادشاہ تہِ مُقابلہٕ وٕچھنہِ آمُت۔ دپان، اکھا اکھا چھُ تیٖر لایان، مگر نِشانس چھُنہٕ کٲنٛسہِ لگان۔ دپان، یہِ تیٖر لایان لایان گٔے سٲری یِم کمانڈر، یِم زانن وٲلۍ ٲسۍ، یِم اصل، یعنی یہِ تیٖر لایُن ٲسۍ زانان، یِم مٲہِر ٲسۍ اتھ منٛز۔ دپان، مگر کٲنٛسہِ ہُنٛد تیٖر چھُنہٕ نِشانس بیٚہوان۔ بادشاہ سپُد مایوٗس، تِکیازِ بادشاہن ٲسۍ تھٔکِتھ پنٕنۍ کِنۍ أنۍمٕتۍ یِم اصل اصل تیٖر انداز، یعنی یِم زن نِشانس بیٚہناوہن یہِ۔ دپان، مگر یِمو منٛز ہیوٚک نہٕ کانٛہہ تہِ اتھ نِشانس یہِ تیٖر لٲیِتھ، ییٚمہِ سۭتۍ بادشاہ سٮ۪ٹھاہ مایوٗس سپدیو، غمگیٖن سپدیو۔ وٕچھن وٲلۍ تہِ گٔے کِتھۍ تام، یِم وٕچھان ٲسۍ، یِم تہِ گٔے زبردست مایوٗسٕے، تِکیازِ یِمو تہِ وٕچھ، کٲنٛسہِ ہُنٛد تیٖر چھُنہٕ نِشانس لگان۔ أتھۍ منٛز درٛاو لوٗکو منٛز اکھ زُنا۔ أتھۍ منٛز درٛاو، یعنی ییٖتیٛاہ کمانڈر ٲسۍ تیٖر لایان، ہنٛگہٕ منٛگَے ووٚتھ اَتَتھ اکھ نفرا اکھ تہٕ یہِ گوٚو کھڑا۔ أمِس اوس ناو تٲج بٹ، یعنی یُس یِمو لوٗکو منٛز اکھ زُنا، زُنا گوٚو شخص، اکھ شخصا ووٚتھ، یعنی أمِس شخصس اوس یعنی ناو تٲج بٹ۔ یہِ تہِ گوٚو بادشاہس، دوٚپُن، بہٕ تہِ لایہِ ہا اکھ کان۔ یہِ کان گوٚو تیٖر، کان گوٚو تیٖر۔ دَپان چھُس بادشاہَس ووٚن أمۍ، دوٚپُس، ہے بادشاہ صٲب، مےٚ تہِ دیٖتو اِجازت، بہٕ تہِ لایہِ ہا اَکھ کان۔ تَس آو کان لاینُک اِجازت دِنہٕ۔ أمۍ اوس نہٕ اوٚتام زانٛہہ تہِ کان لویمُت، حالانکہِ اوٚتانٮ۪تھ ٲسۍ بٔڑۍ بٔڑۍ کمانڈر تیٖر لایان، بٔڑۍ بٔڑۍ مٲہِر تیٖر لایان، مگر نِشانَس اوس نہٕ کٲنٛسہِ ہُنٛد تیٖر لایان۔ اَمہِ پَتہٕ ووٚتھ اَکھ زوٚن اَکھ، ییٚمِس ناو اوس تاج بٹ۔ یہِ تاج بٹن کوٚر عرض بادشاہس، بادشاہ صٲب، مےٚ دیٖتو تیٖر لاینُک یعنی اِجازت۔ دَپان، أمِس آو اِجازت دِنہٕ، مگر أمۍ چھُنہٕ اوٚتام اوسمُت زانٛہہ تہِ کانٛہہ تیٖر لویمُت۔ تاج بٹن لوے یاشا کٔرِتھ، یاشا کٔرِتھ گوٚو یکدم، یاشا کٔرِتھ لوے أمۍ یہِ تیٖر۔ کان لوٚگ نِشانَس۔ أمۍ یُتھُے یہِ تیٖر لوٚگ، اللہ تعالیٰ سُنٛد اوس یَژھُن، أمۍ سُنٛد یہِ تیٖر لوٚگ یکدم نِشانَس۔ حالانکہِ أمۍ اوس نہٕ اوٚتام کانٛہہ تہِ تیٖرا لویمُت، مگر أمِس گوٚو سیٚزر۔ أمۍ یُتھُے تیٖر لوے، یکدم لویُن، یاشا کٔرِتھ گوٚو یکدم، یکدم لویُن تیٖر۔ ساروٕے کوٚرہَس ژَرِ پَتھ، یعنی نِشانَس لوٚگ یہِ تیٖر، ساروٕے کوٚرہَس ژَرِ پوٚپ تہٕ مرحبا، مرحبا گوٚو شاباش۔ یعنی پرٛٮ۪تھ طرفہٕ آیہِ ژَرِ پوٚپ کرنہٕ، چٲرَس یَتھ وَنان چھِو تُہۍ، ژَرِ پوٚپ گٔے، ساروٕیو کوٚرہَس مرحبا، مرحبا گوٚو شاباش۔ بادشاہ گوٚو خۄش تہٕ بنووُن تاج بٹ پننہِ فوجُک کمانڈر۔ بادشاہ اوس اوٚتام مایوٗس، تِکیٛازِ أمۍ ٲسۍ پنٕنۍ بٔڑۍ بٔڑۍ کمانڈر وٕچھمٕتۍ، کٲنٛسہِ اوس نہٕ نِشانَس یہِ تیٖر لگان۔ دَپان، مگر یُتھُے تاج بٹُن یہِ تیٖر اَتھ نِشانَس لوٚگ، أمۍ ہسا کوٚر أمِس شابٲشی تہٕ بنووُن پننہِ فوجُک کمانڈر۔ تتہِ پٮ۪ٹھ از تام ییٚلہِ تہِ کٲنٛسہِ تگنہٕ روٚسُے کُنہِ کامہِ منٛز سیٚزر چھُ گژھان، کٲشِر چھُ دپان، أمِس ہسا گوٚو تٲج بٹُن کان۔ یعنی دپان از تام، یعنی تتہِ پٮ۪ٹھ از تام ییٚلہِ تہِ کٲنٛسہِ تگنہٕ روٚستُے، یعنی تگنہٕ روٚستُے کُنہِ کامہِ منٛز سیٚزر گژھان چھُ، کٲشِر چھِ از تہِ تٔمِس وَنان، أمِس ہسا گوٚو تٲج بٹُن کان۔ گوٚو تٲج بٹُن کان مطلب گوٚو یَتَتھ کہِ تگنہٕ روٚستُے سیٚزر گژھُن۔ یعنی حالانکہِ تٲج بٹُن اوس نہٕ کانٛہہ تیٖر لویمُت اوٚتام کینٛہہ، مگر تگنہٕ روٚستُے گوٚو أمِس سیٚزر۔ لہذا چھِ وَنان اَتھ کٲشِر پٲٹھۍ، یعنی یُس کٲم تگنہٕ روٚستُے گژھِ، تَتھ چھِ وَنان تٲج بٹُن کان۔ اگر اللہ تعالیٰ ہن وارٕ تھٲے، دوٚیمہِ کتھِ منٛز چھُ اَسہِ، یُس اَتھ دوٚیِم کتھ اَسہِ چھُ، سُہ چھُ اَسہِ مُسس تہِ کپس۔ سُہ کرو أسۍ انشاءاللہ بیٚکِس، یعنی آف لاین کلاس منٛز تۄہہِ سۭتۍ زاننٕچ کوٗشِش۔ باقٕے والسلام۔